أسۍ چھِنہٕ پننہِ عصمت تھاوان خیال کینٛہہ۔ سُہ کر چھِنہٕ أسۍ تھاوان یۄس أسۍ باقین چھِ کران دوا پوشی؟ یوٗت احتیاط چھِ أسۍ اسلام ہیٚچھناوان، مگر توتہِ چھِنہٕ أسۍ دستِ مس کھسان کِہیٖنۍ۔ یُس باغن أسۍ چھِ چھکان دوا۔ اللہ تعالیٰ کٔرِن رحم، یہِ ما آسہِ أسۍ خودکشی ہٕنٛدِس برابر درجس تام واتناوان۔ یُس أسۍ دوا چھِ اَنان، تَتھ چھُ آسان ڈینجر سگنل تہِ لیکھِتھ۔ تَتھ چھُ ڈینجر تہِ آسان لیکھِتھ، اَتھ چھُ پویزنس تہِ آسان لیکھِتھ۔ مگر اَسہِ کیٛاہ بَنہِ کٲشرٮ۪ن؟ أسۍ چھِ اَتھٕ سۭتۍ رَلاوان۔ انا للہ و انا الیہ راجعون۔ سمجھی چھُنہٕ تران سانہِ عقلہِ، أسۍ کیٛاہ چھِ سمجھان پننِس پانس؟ اسلٲمی تعلیٖم ؤریَس منٛز چھِ اَکہِ دۄہ وبا وسان، ژٕ کر پننٮ۪ن بانن چھانٛٹ۔ ژٕ مہ رلاوٕے پنُن جانور تِمن جانورن سۭتۍ یِمن بٮ۪مٲرۍ آسہِ۔ پتہٕے چھِ، فِکرِ چھِ تران، أسۍ کیٛاہ چھِ پننِس پانس سمجھان۔ یِم أسۍ دوا چھِ کران، یِم ییٚتٮ۪ن آسن دوا کران، بہٕ چھُس تِمن دپان، یِمن مہ ہیٚیِو دوا، اَسہِ چھُ لٲزمن یہِ دوا کرُن۔ مگر اسلام چھُنہ ونان احتیاط کرنہٕ رۄپٹہٕ۔ یُس أسۍ دوا چھکان، مثال مینکوزِب، کیپٹاپ، گوٗگلس پٮ۪ٹھ تُہۍ، آوُٹ سایڈ انڈیا چھِ یِم بینڈ۔ یِم چھِ کینسرس، یتھ أسۍ ونان چھِ کارسینوجینک، رۄب کٔرِن رحم۔ یہِ چھِ سۄ بٮ۪مٲرۍ، یِم میڈیکل ساینس چھِ زانان، ییٚلہِ یہِ ناوٕے یوت چھُنہ بوزان، تھر چھُ وۄتھان جسمس۔ رۄب تھٲیِن سٲنِس پُشتس، تھٲیِن اَمہِ نِش بے خبر تہٕ محفوٗظ۔ یہِ زَن آز کل چھِ زانان، جان تہِ تہٕ مٲلۍ۔ یِم سٲری دوا چھِ کینسرس۔ اور أسۍ چھِ زانان، یہِ چھِ سۄ مہلک بٮ۪مٲرۍ، رۄب کٔرِن اَسہِ رحم، یۄس گۄڈَے ڈایگنوز چھِ گژھنٕے، ٲخری سٹیجس منٛز چھِ پَے لگان۔ یُس مےٚ حدیث مُبارک تہِ پٮ۪ٹھ بیان، رسول اکرم، الا لجسدک علیک حقا، جسمُک چھُے حق، اَتھ کر حفاظت۔ وان لعینک علیک حقا، أچھن تہِ کر حفاظت۔ اَسہِ چھِ ڈاکٹرن لیوٚکھمُت، أچھن مٔنٛزی چھِ یہِ وَسان۔ اَسہِ چھِنہ لالٕچ، اَسہِ چھِ یہِ طمع۔ اَسہِ اوس گرِ آسان آمُت۔ اگر وۄنۍ عبدُل مالک آسہِ سُے وَنان، اَتھ تہِ کوٚر اَسہِ یِتھُے منٛز۔ تٔمۍ اِنسانَن اوٚن بوٚڑ مُصیٖبت گرٕ، یُس راتَس منٛز تہِ وۄنۍ دوا چھُ کھٮ۪وان۔ سُہ کَتھ چھُ کیٛاہ احتیاط کران؟ اَتہِ چھُ بُزرگ تہِ، اَتہِ چھِ زٔنۍ تہِ، اَتہِ چھُ بَچہِ تہِ۔ چلو، ہُتہِ اوس وۄنۍ دوٗرٕے آسان، یہِ کیٛاہ بَنہِ؟ یہِ کیٛاہ کران پننِس پانَس سورُے ہلاکتس منٛز مُبتلا؟ لہذا یُس أسۍ اَمہِ قٕسمٕچ دوا پٲشی کران، گۄڈٕ چھِ أسۍ بیٛاکھ مُصیٖبت۔ اگر اکھ کرِ 10 تہٕ بیٛاکھ چھُ، مےٚ چھِ ضروٗری 12 کرٕنۍ۔ اَسہِ چھُنہٕ تصوُر یہِ کُل تہِ چھُ زِندٕ، یہِ چھُنہٕ لِوِنٛگ۔ ہارٹیکلچر وٲلۍ یِم ڈِپارٹمنٹ چھِ دَپان، ہے، اَتھ دِیِو تیوٗتاہ، یوٗتاہ اَتھ لَگہِ ضوٚرَتھ، تُہۍ کیٛازِ چھِو زیادٕ چھَکان؟ اَسہِ چھُنہٕ یہِ ذہنَس منٛزٕے یِوان، ییٚلہِ أسۍ پَگاہ باغ والو، پَتہٕ کھٮ۪ناوہوکھ تیٖرۍ۔ سیٚدیو تیٖرۍ جِسمَس منٛز۔ پَتہٕ کھیوٚو اَسہِ۔ اَسہِ یۄس ژوٗنٛٹھِس منٛز یہِ بوٚر اَسہِ، اَسہِ کیٛاہ پَے چھُ تَتھ منٛز ما آسہِ کینٛہہ اَثر؟ پانہٕ چھِ أسۍ کھٮ۪وان، تَتھ منٛز آسہِ نا۔ أسۍ پانَے واتناوان پَنُن، أسۍ پانَے خودکُشی کَران۔ وۄنۍ اوس أسۍ کھٮ۪وان آرگینِک چیٖز، یِم نا گرِ ٲسۍ أسۍ تیار کران۔ اَتھ چھِ سانہِ ماجہِ تہٕ زَنہِ دَپان اَسہِ نا ہاکَس تہِ چھِ۔ وۄنۍ یِم أسۍ وٕچھو، SSC کوٚر تہٕ پٔتمہِ لَٹہِ وٕچھو ساوُتھ کشمیٖرَس منٛز 40% چھِ زیادٕ کیسز۔ پٔتمہِ لَٹہِ اوس ڈاکٹر صٲبَن بیان کوٚرمُت، تٔمۍ ٲسۍ 10,000 کیسز چھِ کشمیٖرَس منٛز ایٚکٹِو۔ یِم پَیی چھِ، یِم کھٔٹِتھ چھِ، تِم چھِ پَیی، تِم چھِ روزان۔ مگر ساوُتھ کشمیٖر چھِ اَتھ الارمنگ سچویشن۔ لہذا یِم أسۍ یِم معاملات چھِ کران، اَسہِ پَزِ اَتھ توبہٕ کِس بارس منٛز اَکھ گوٚو نا SOP یِم أسۍ کران ٲسۍ۔ نہ حظ، یُس چیٖز اَسہِ ایویلیبل گژھِ، ماسک، پان نَکھ، ہیلمٹ، واٹر پروف سوٗٹ، دۄشوٕے یِم اَتھ منٛز مُلوث آسن، سٲری اَسہِ پَزِ زبردست اہتمام کرُن۔ پتہٕ کھٮ۪ن چٮ۪ن کِس بارس منٛز تہِ زبردست اہتمام۔ سٲری لِمِٹ کھیوٚن۔ أتھۍ منٛز چھِ آیہِ۔ مگر یہِ چھُنہٕ اَسہِ اِسلام ہیٚچھناوان۔ یِہوٚے گوٚو اصلی توانٲیی۔ اگر أسۍ یہِ دوا پٲشی یا اَتھ سۭتۍ رِلیٹڈ کانٛہہ تہِ کٲم چھِ کران، اگر نہٕ اَسہِ احتیاط چھُ کوٚرمُت کینٛہہ، پتہٕ دَپان، آز وۄنۍ یہِ علاوٕ گژھِ تی بَنہِ، یہِ چھِ سراسر ہلاکت۔